اورٕ ٲسۍ دُکانٕے بنٛد۔ بہٕ آیوس وۄنۍ یور، مےٚ دوٚپ بہٕ اَنہٕ أہٕدۍ کاکٕنۍ دُکان پٮ۪ٹھ کیک پانَس کیُتھ۔ مگر ییٚتہِ نَے مےٚ لَگان دُکانٕے أہٕدۍ کاکُن أتھۍ۔ مِمی دَپیو، کَتٮ۪س تام چھُ یہِ أہٕدۍ کاکُن دُکان تٔتسٕے۔ مگر ییٚتہِ نَے چھُیی نہٕ۔ مےٚ نَے أتھی لَگان أہٕدۍ کاکُن دُکان کَتہِ چھُ۔ وۄنۍ کُس ہاوِ مےٚ أہٕدۍ کاکُن دُکان؟ مےٚ اوس اَنُن کیک پانَس کیُتھ، بہٕ چَمہٕ ہا چاے۔ ہا، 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 آز پیوٚو نہٕ مےٚ زیادٕ پَکُن کِہیٖنۍ۔ ہُہ چھُ کُس تام شُر بِہِتھ کُنُے زوٚن، اَما یہِ کیٛاہ کَران اَتہِ؟ بہٕ گژھَے اوٗرۍ أمۍ سٕے نِش۔ بہٕ اَنَے آز یِہوٚے تُلِتھ یہِ شُر۔ آز کھٮ۪مَن بہٕ یِہوٚے۔ مگر بہٕ کَرٕ کٲم اَکھ، بہٕ بدلاوَے روٗپ۔ مےٚ چھُ جادوٗ، بہٕ ترٛاوٕ جادوٗ پانَس، نَتہٕ گژھِ مےٚ شَک بہٕ چھَس رانٛٹَس۔ آ پانا، وۄنۍ بَنییَس بہٕ اِنسان شکلہِ منٛز۔ وۄنۍ ترٛوو مےٚ پانَس جادوٗ، وۄنۍ بَنییَس بہٕ اِنسان۔ وۄنۍ کھوژِ نہٕ یہِ شُر مےٚ کِہیٖنۍ، وۄنۍ یی مےٚ سۭتۍ آرام سان یہِ۔ آ گوٚبریا، ژٕ کیٛاہ کران ییٚتٮ۪ن کُنے زٔنۍ؟ ژٕ چھُکھ نا کھوژان؟ آزے حالات چھِ خراب، شُرۍ نے آز نٮ۪برٕے نیران، ژٕ کیٛاہ کران ییٚتہِ کُنُے زوٚن؟ آز چھے یورٕ رانٛٹَس پھیران۔ وَل مےٚ سۭتۍ، بہٕ نِمَتھ گرٕ۔ ییٚتہِ کیٛاہ چھُکھ کران؟ اورٕ یی بے رانٛٹَس، سۄ نِیی۔ چھُکھ نا وٕچھان لُکہٕ ہٕنٛدۍ شُرۍ کیٛاہ چھِ أنٛدرٕ کَنۍ بِہِتھ؟ ہاے مٲسی، بہٕ آیوس دُکانَس پٮ۪ٹھ۔ مےٚ اوس نیُن کیک۔ مٔمی ہیٚتِم پونٛسہٕ، مےٚ دوٚپُس، "بہٕ اَنہٕ کیک، بہٕ چَمہٕ کیکَس سۭتۍ چاے۔" مگر مےٚ چھُنہٕ دُکانٕے أتھۍ لاگان ییٚتہِ أہٕدۍ کاکُن۔ مٔمی دوٚپُن، "تٔتی چھُے دُکان أہٕدۍ کاکُن، تٔمۍ سٕے أنۍ زِ کیک، تٔمِس چھِ آسان اَصٕل کیک۔" مگر مےٚ چھُنہٕ دُکانٕے اَتھِ لگان ییٚتہِ۔ آ گُریا، أکیٛاہ وٲتۍ أسۍ میٲنِس سکوٗلس نِش، ییٚتھۍ سکوٗلس منٛز اوس اَسہِ سبق بہٕ پران۔ مگر یہِ چھُ سورُے چون احسان مےٚ پٮ۪ٹھ۔ بہٕ چھُس چون سٮ۪ٹھاہ شُکُر گُزار، ییٚمۍ بہٕ صحت و سلامت واتنووُس بیٚیہِ پنُن گرٕ۔ وۄنۍ ہٮ۪کہٕ بہٕ بیٚیہِ سکوٗل یِتھ۔ ہے شُریا، بہٕ تہِ چھُس واریاہ خۄش۔ أسۍ وٲتۍ دۄنوَے صحت و سلامت گامَس منٛز، چون گرٕ۔ وۄنۍ چھُنہٕ اَسہِ کٕہٕنۍ ٹٮ۪نشَن تٔمِس رانٛٹسہِ ہُنٛد۔ ژٕ تہِ ووتُکھ وارٕ کارٕ پَنُن گرٕ۔ ہا گوٚبریا، ژٕ چھُکھا ژھانٛڈان أہٕدۍ کاکُن دُکان؟ مے پاے چھِ سُہ کَتٮ۪س چھُ۔ ییٚتٮ۪س نا چھُے نہٕ أہٕدۍ کاکُن دُکان کِہیٖنۍ تہِ۔ ژٕ وَلہٕ مےٚ سۭتۍ، وَلہٕ بہٕ ہاوَے أہٕدۍ کاکُن دُکان کَتٮ۪ن چھُ۔ پَتہٕ اَن پانَس کیُتھ کیک تہٕ چےٚ چاے۔ بیٚیہِ آسی مٔمی پرٛاران گَرِ۔ وَل ژٕ مےٚ سۭتۍ، کینٛہہ چھُنہٕ پَرواے، بہٕ ہاوَے ژےٚ دُکان۔ آ مٲسی، ٹھیٖک ہے چھُ، بہٕ آیَم ژےٚ سۭتۍ۔ ژٕ ہاو مےٚ دُکان أہٕدۍ کاکُن تہٕ بہٕ اَنہٕ کیک۔ پَتہٕ چَمو أسۍ چاے سانے، ژٕ تہِ یِیٖزِ پَتہٕ سونُے، ٹھیٖک چھا؟ پَکھ ژٕ ہاو مےٚ دُکان کَتٮ۪س چھُ، أسۍ اَنو جلدی کیک۔ آز چھِ بیٚیہِ رانٛٹَس تہِ پھیران۔ مٔمی ٲس دَپان، اورٕ چھےٚ رانٛٹَس اور، مگر کِہیٖنۍ۔ وۄنۍ یِمہٕ بہٕ جلدی جلدی اورٕ۔